انصاف دو، انصاف دو۔ انصاف دو۔ We want justice. We want justice. We want justice. Justice for Aiman Zehra. Justice for Aiman Zehra. Justice for Aiman Zehra. DC Bandipora. Hi, hi. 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 اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وبہ نستعین، انہ خیر ناصر و معین۔ اللہم عجل لولیک الفرج۔ تمام مومنن کُن چھِ یہِ گُزٲرِش، تۄہہِ چھِ پتہ کہِ پٔتمیو دۄہو پٮ۪ٹھٕ یُس زن یہِ مظاہرٕ چھِ، یہِ پروٹسٹ چھِ، تُہۍ چھِو ساری زانان، تُہۍ چھِو آگاہ۔ یُس زن سارنٕے نِش وٕنکیٚنس خبر چھِ، یُس زن پٔتمیو دۄیو ترٛیٚیو دۄہو پٮ۪ٹھٕ اکھ لۄکٕٹ معصوٗم بچی، 2.5 ؤرِش بچی، یُس زن اکھ خبیث بدبخت، یس نہٕ کُنے مذہبس سۭتۍ تعلق چھِ، یہِ چھِ لامذہب، ییٚمۍ زن عصمت دری أکۍ 27 وُہٕرۍ لڑکن، بیٹھو نیچے، بیٹھو، بیٹھو، بیٹھو۔ بیٹھو، بیٹھو، بیٹھو۔ بٮ۪مار، بٮ۪مار ترٛٲیِن، بٮ۪مار ترٛٲیِن، بٮ۪مار ترٛٲیِن۔ اَکہِ سایڈٕ بِہِو تہٕ باقٕے۔ یُس زن تۄہہِ یہِ لۄکٕٹ معصوٗم بچی، یۄس زن 2.5 ؤرِش بچی، یُس زن یہِ ڈسٹرکٹ بانڈی پورس منٛز یہِ حادثہٕ پیش آو، یتھ زن گامس ترگام سُمبل چھِ ونان، یۄس زن اکھ لۄکٕٹ بچی، معصوٗم بچی، کیٛاہ چھِ آسان 2.5 ؤرِش بچی، یۄس زن لڑکہٕ 27 وُہر، ییٚمۍ زن عصمت دری أمِس سۭتۍ کٔر، أمِس بچی سۭتۍ۔ لہذا قرآن اگر أسۍ وٕچھو، یِتھٮ۪ن اِنسانن چھِ قرآن کران خطاب، یہِ کہِ یِم ہسا چھِ اولئک کالانعام بل ہم اضل، بلکہِ أمِس اِنسانس چھنہٕ ہوٗنۍ سٕنٛز یوت تہِ حیثیت کِہیٖنۍ۔ ییٚمۍ اِنسانن یہِ بد کردٲری کٔر، ییٚمۍ اِنسانن یوٗتاہ یہِ تحراج کوٚر، أمِس اِنسانس چھُ قرآن ونان، اولئک کالانعام بل ہم اضل، کہِ یِتھۍ اِنسان ہسا چھِ حیوانس ہی، بلکہِ نہ حیوانس ہی، بلکہِ حیوان سٕنٛدِ کھۄتہٕ بدتر، یعنی ہوٗن تہِ چھِ أمِس اِنسان سٕنٛدِ کھۄتہٕ افضل۔ یُس یہِ اِنسان، 27 وُہر اِنسان، أکِس 2.5 ؤرشہِ بچی سۭتۍ تجاوز کوٚر، عالمِ انسانیتُک المیہ چھُ وٕنکیٚنس روزٕ دٲری منٛز، ماہِ صیامس منٛز، یتھ منٛز زن خداے تبارک و تعالیٰ ہن شیطان چھِ آسان گٔنڈِتھ تھٲومٕتۍ۔ ولے أمِس ہیوٗ ابلیس، أمِس ہیوٗ شیطان چھُنہٕ کٕہٕنۍ تہِ یتھ دُنیاہس منٛز، بلکہِ یہِ ابلیس سٕنٛدِ کھۄتہٕ تہِ چھِ بدتر یہِ انسان۔ لہذا یُس یہِ وٕنکیٚنس یہِ تظاہرات یہِ چھِ، یہِ چھِ بالا آسان، أمِس چھُنہٕ کانٛہہ، یہِ چھِ لا دیٖن یہِ انسان۔ أمِس چھُنہٕ کُنہِ دیٖنس سۭتۍ تعلق کینٛہہ أمِس انسانس۔ لہذا امے خٲطرٕ چھِ أسۍ یہِ مظاہرٕ کران، یہِ پروٹسٹ کران، یہِ کہِ امہِ برونٛٹھ تہِ گٔے کینٛہہ کیس، یِم آصفہ سُنٛد کیس گوٚو، بیٚیِس جایہِ گوٚو، أکۍ زکریا سُنٛد کیس گوٚو، ولے کُنے آے نہٕ سام ہٮ۪نہٕ وُنِس تامَتھ کِہیٖنۍ۔ وۄنۍ اکھ لڑکی، لۄکٕٹ معصوٗم بچی، 2.5 ؤرِش، ییٚمِس سۭتۍ یہِ کیس از گوٚو، یہِ حادثہٕ از پیش آو، یہِ چھُ عالمِ انسانیت خٲطرٕ یتھ ماہِ مبارک رمضانس۔ أسۍ کم مسلمان چھِ پننِس پانس ونان، اگر نہٕ اسہِ أمِس بچی ہیوٚک انصاف دیانٲوِتھ یتھ ماہِ مبارک رمضانس منٛز، ہیوٚک نہٕ اسہِ سۭتۍ أمِس انصاف دیانٲوِتھ کِہیٖنۍ۔ أسۍ کم مسلمان چھِ؟ أسۍ کم روزٕ دار چھِ؟ سانہِ نماز کوٚت واتن؟ سانہِ روزٕ کم واتن؟ بلکہِ نمازو روزو کھۄتہٕ چھِ افضل وٕنکیٚنس أمِس دفاع کرُن۔ یہِ انسان، یہِ بدبخت، یہِ پھاسہِ پٮ۪ٹھ کھالناوُن۔ لہذا چھِ أسۍ یِہوٚے اپیل کران گورنمنٹس اَتہِ کِس، یُس زن بانڈی پورہ ڈی سی چھِ یا تَتِچ ایڈمنسٹریشن چھِ یا یُس زن گورنر چھِ، یِہوٚے اپیل یہِ کہِ أمِس بدبختس لعینس گژھِ جلد سے جلدی سزا یُن دِنہٕ۔ سُہ سزا تہِ عوام چہرس پٮ۪ٹھ گژھِ أمِس پھٲسۍ یِنہٕ دِنہٕ۔ لہذا یِم زن یتھ ایریاہس منٛز ائمہ جمعہ چھِ، یِمن سارنٕے پٮ۪ٹھ چھِ یہِ فرض بنان۔ یہِ ٲس نہٕ أکِس غریٖب مٲلۍ سٕنٛز کوٗر کینٛہہ، یہِ ٲس سٲنۍ کوٗر۔ یہِ چھِ تمام عالمِ انسانیتٕچ کوٗر، یۄس کورِ زن پیغمبر رحمت صلی اللہ، تیٚلہِ اوس نا سُے زمانہٕ بہتر، ییٚمہِ ساتہٕ عربٕکۍ لُکھ ٲسۍ زِندَے کورٮ۪ن دفن کران؟ ووت سُہ وقت یہِ کہِ سٲنۍ کوٗر کتہِ چھِ آرامس منٛز؟ أسۍ کتہِ ہٮ۪کون وۄنۍ پنٕنۍ کوٗر گرِ ترٲیِتھ؟ تٔمِس کورِ کتہِ چھِ امنیت؟ مےٚ باسان زمانہٕ واتہِ توٚتُے، یہِ کہِ لُکھ واتن بیٚیہِ توٚتُے، یِم دپن جان تہٕ بہتر افضل چھِ کہِ أسۍ کروکھ پننے اتھٕ زندٕ کورِ دفن۔ لہذا تمامن یِم زن ائمہ جمعہ چھِ یپٲرۍ، یہِ چھُ سارنٕے مُسلمانن پٮ۪ٹھ، یہِ چھُنہٕ خاص فرقس سۭتۍ تعلق تھاوان کینٛہہ، بلکہِ دفاع کرُن أکِس مظلوٗمس چھِ سارنٕے پٮ۪ٹھ وٲجِب۔ لہذا تمامن چھِ یِہوٚے گُزٲرِش، انشاءاللہ یہِ پروٹیسٹ روزِ توٚتامَتھ جاری پرٛٮ۪تھ کُنہِ جایہِ، یِتھ پٲٹھۍ زن سرینگرس منٛز تہِ اوس، آز جوٚمِس منٛز تہِ اوس، تمام جاین اوس یہِ پروٹیسٹ، چاہے ہندو ٲسۍ، چاہے سِکھ ٲسۍ، چاہے مُسلمان برادری ٲس، سٲری، ساروی کوٚر اتھ پٮ۪ٹھ احتجاج۔ لہذا ساروی کٔر اتھ شیم، ساروی کٔر اتھ مذمت۔ لہذا أسۍ تہِ چھِ مذمت اتھ کران۔ صُبحن پگاہ یُس زن جمعہ یِنہٕ وول آسہِ، تتھ منٛز گژھِ آسُن تمامن ہٕنٛز شرکت، بھرپوٗر گژھِ آسُن تعاوُن۔ یِم تہِ ائمہ جمعہ چھِ یپٲرۍ یتھ ایریاہس منٛز، سارنٕے چھِ یہِ ذمہٕ دٲری، فرض تہٕ وٲجِب ماہِ رمضان کھۄتہٕ، بلکہِ ماہِ رمضان کھۄتہٕ اتھ عصمت دری، اتھ دفاع کرُن أمِس مظلوٗمس، یہِ چھِ سارنٕے پٮ۪ٹھ وٲجِب۔ لہذا بہٕ چھُس سارنٕے معذرت خواہ، انشاءاللہ بیٚیہِ نیرو أسۍ واپس ییٚتہِ پٮ۪ٹھ۔ یِم تہِ ییٚتٮ۪تھ أنٛدۍ پٔکۍ ہمساے چھِ، دُکاندار چھِ، تمام یِن اَسہِ سۭتۍ انشاءاللہ اَتھ سۭتۍ۔ یا یُس یہِ أمۍ سکوٗل پرنسپل، تُہۍ وٕچھِو المیہ کیٛاہ چھُ۔ المیہ تۄہہِ آسیو وٕچھمُت فیس بُکس پٮ۪ٹھ، أمِس چھِ سیوٚد باسان وٲنٛس، یہِ چھِ تقریٖباً 27 تہِ زیادَے، لیکن پرنسپل، اکھ سکوٗلُک أکۍ پرنسپلن کٔر أمِس date of birth certificate issue، یُس زن تتھ پٮ۪ٹھ چھِ ہاوان أمِس 12 وُہُر۔ نابالغ ہسا چھِ لڑکہٕ۔ تۄہہِ آسیو فیس بُکس پٮ۪ٹھ سارنٕے وٕچھمُت، لہذا تٔمِس پرنسپلس تہِ چھِ أسۍ مذمت کران۔ تٔمِس تہِ چھِ أسۍ بھرپوٗر مذمت کران یہِ کہِ ژٕ چھُکھ أمۍ سٕنٛدِس گۄناہس شریٖک اگر ژےٚ اَپُز کوٚرُتھ۔ یہِ کوٚر نہٕ بلکہِ أمۍ تنہا گۄناہ کینٛہہ، بلکہِ یُس تہِ أمِس دفاع کرِ، سُہ چھُ أمۍ سٕنٛدِس گۄناہس شریٖک۔ لہذا أسۍ نیرو واپس، أسۍ دِمو نعرٕ تہٕ سٲری دِن انشاءاللہ جواب۔ نعرہ تکبیر! اللہ اکبر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! نعرہ حیدری! یا علی، یا علی! انصاف دو، انصاف دو! ایمن کو انصاف دو! انصاف دو، انصاف دو! ایمن کو انصاف دو! پھانسی دو، پھانسی دو! ملزم کو پھانسی دو! پھانسی دو، پھانسی دو! ملزم کو پھانسی دو! We want justice! We want justice! We want justice! Justice for Aiman Zahra! Justice for Aiman Zahra! Justice for Aiman Zahra! DC Bandipora! High, high! DC Bandipora!